پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن بیٚیِس أکِس ویڈیو لیکچرس منٛز خۄش آوے۔ ناظرین محترم، وُنِس تام پرِ اَسہِ ٲٹھ آواز، یعنی کٲشِر زبٲنۍ ہٕنٛز ٲٹھ مُصوت۔ تہٕ یِمو ٲٹھو پتہٕ پرو أسۍ آز نٔیِم آواز۔ تہٕ اَمہِ برونٛہہ زِ أسۍ کرو أزیُک لیسن شروع، أزیُک سبق شروع، بہٕ یژھٕ تۄہہِ یاد پاوُن زِ کٲشِر زبان ہیٚچھنہٕ خٲطرٕ چھُ بہتریٖن ڈِجِٹل پلیٹ فارم، یَتھ منٛز وُنہِ واریاہ کینٛہہ باقی چھِ، مگر ابتداہس منٛز چھِ آواز تہٕ آواز نِشان ہیٚچھنہٕ ضروٗری، تِکیازِ سانٮ۪ن کٲشرٮ۪ن چھُ کٲشُر رسم الخط گرٛٹہٕ کنہِ ہٕنٛدۍ پٲٹھۍ نٲلۍ گوٚمُت، تہٕ یہِ چھُ باسان واریاہ مُشکِل۔ تہٕ ییٚمہِ پلیٹ فارمہٕ ذٔریعہٕ چھُس بہٕ کوٗشِش کران زِ بہٕ بناوٕ یہِ یِہنٛدِ باپتھ آسان۔ تہٕ أسۍ کرو لیسن شروع۔ یُس زن یہِ چینل چھِ پنٕنۍ زٮ۪و پنٕنۍ کتھ، یہِ کٔرِو سبسکرایب، سۭتۍ دبٲیِو بیل آیکن، تہٕ تاکہِ یِنہٕ والہِ ویڈیوٕچ تہِ میلہِ تۄہہِ گۄڈَے شیٚچھ۔ تہٕ آواز یُس زن اَسہِ آز پرٕنۍ چھِ، اتھ آواز نِشانس چھِ أسۍ ونان پیش۔ یہِ چھُ اردو زبٲنۍ منٛز تہِ استعمال سپدان تہٕ کٲشرِس منٛز تہِ چھُ استعمال سپدان۔ ییٚمہِ ساتن تہِ أسۍ کُنہِ اچھرس پٮ۪ٹھ پیشِچ آواز تراوان چھِ، آواز چھِ نیران او۔ مثال کے طور پر، الف پیش او۔ گوٚو آواز چھِ او، آواز نِشان چھُ پیش۔ ورتاو وٕچھو أسۍ وۄنۍ۔ اگر أسۍ وٕچھو، ییٚتہِ چھِ لفظ لیکھِتھ مُج، گوٚو آواز مُج یُس زن وٕچھان چھِ أسۍ، اتھ منٛز چھُ مُ، مُ، أتی چھِ نیران پیشِچ آواز۔ گوٚو میٖمسٕے پٮ۪ٹھ کَنۍ چھِ پیش ورتاونہٕ یِوان۔ گوٚو مُج، یِتھَے پٲٹھۍ چھُ گُر۔ گوٚو ریس نِش چھِنہٕ نیران پیشِچ آواز کینٛہہ، گافَس نِش چھِ نیران پیشِچ آواز۔ گوٚو گافسٕے پٮ۪ٹھ چھِ أسۍ ترٛاوان پیش، گوٚو گاف رے پیش گُر۔ یِتھَے پٲٹھۍ چھِ بُلبُل، ییٚتٮ۪تھ چھِ کَتھ تھاوٕنۍ، یہِ چھِ اَکہِ کھۄتہٕ زیادٕ تہِ أکِس لفظَس منٛز ورتاونہٕ یِوان۔ ییٚتٮ۪تھ تہِ چھُ مِثال تۄہہِ برونٛہہ کَنٮ۪ن، بُل، بُ، بے لام، بُل، بے لام، بُل، بُل، بُل۔ گوٚو بیٚیَس پٮ۪ٹھ کَنٮ۪ن چھِ پیش ورتاونہٕ یِوان، ییٚتٮ۪تھ تہِ چھِ بیٚیَس پٮ۪ٹھ کَنۍ پیش ورتاونہٕ یِوان، تِکیٛازِ یِمَن دۄنوٕنی جایَن چھِ پیشِچ آواز نیران۔ یہِ چھُ آوازَن ہُنٛد سنگم، یہِ چھُ آوازَن ہُنٛد تُل ترٛاو، یہِ چھُ بولَن تانَن ہُنٛد حِساب کِتاب۔ تہٕ اَتھ منٛز چھِ أسۍ وٕچھان زِ بُ چھُ گۄڈٕنیتھٕے نیران بیٚیَس پٮ۪ٹھ کَنۍ، پَتہٕ چھُ بیٚیہِ بیٚیَس پٮ۪ٹھ کَنۍ نیران، تَوَے چھُ دۄیہِ لَٹہِ استعمال سَپدان۔ یِتھَے پٲٹھۍ چھُ لفظ شُپ، شیٖنَس پٮ۪ٹھ کَنۍ چھُ او آواز نیران، گوٚو شُ، شُ، شیٖن پے، شُ، پے، شُپ، شُپ۔ یِتھَے پٲٹھۍ وٕچھتو تُہۍ بیٚیہِ کینٛہہ لفظ، مِثالے کُل، ٹرٛی یَتھ وَنان چھِس، درخت کُل۔ اَتھ پٮ۪ٹھ کَنٮ۪ن چھِ کوسٕے، کیٖفسٕے پٮ۪ٹھ کَنۍ نیران آواز کوٗچ، تَوَے چھِ أسۍ کیٖفَس پٮ۪ٹھ کَنۍ پیشُک نِشان ترٛاوان۔ یِتھَے پٲٹھۍ چھُ ڈُل، ڈی یَس پٮ۪ٹھ کَنٮ۪ن چھِ باضٲبطہٕ پٲٹھۍ پیشِچ آواز ڈُل نیران۔ یِتھَے پٲٹھۍ چھُ شُر، شُ، شیٖنَس پٮ۪ٹھ کَنۍ چھُ اوٗچ آواز نیران، گوٚو چھُ تَوَے یَتھ پیش لَگاوان، شُر۔ تُج، تے یَس پٮ۪ٹھ کَنۍ چھِ پیشِچ آواز نیران، أسۍ چھِ لیکھان اَتھ تَوَے پٮ۪ٹھ کَنٮ۪ن ترٛاوان نِشان پیشِچ، یعنی تُج۔ یِتھَے پٲٹھۍ چھُ وُٹھ، وُ، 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 واوَس پٮ۪ٹھ کَنۍ چھِ پیشِچ آواز نیران، تَوَے چھِ أسۍ پیش ورتاوان۔ کُلُف، دۄن جایَن چھِ، کافَس پٮ۪ٹھ تہِ چھِ پیش نیران، لامَس پٮ۪ٹھ تہِ۔ کُ لُ، کُ لُ، گوٚو کافَس پٮ۪ٹھ تہِ چھِ پیش نیران، لامَس پٮ۪ٹھ تہِ چھِ پیش نیران، کُلُف۔ مےٚ ووٚن گۄڈَے، یہِ ہیٚکہِ أکسٕے لفظَس منٛز دۄیہِ جایہِ، دۄن جایَن تہِ ورتاونہٕ یِتھ۔ وٕچھتو یِم کینٛہہ جُملہٕ تُہۍ، یارِ کُل تہٕ ٲر کُل، کُل کُل، یِمَن دۄنوٕنی چھُ آمُت پیش ورتاونہٕ۔ شُر آو بُتھ چھٔلِتھ، شُر تہٕ بُتھِس منٛز چھُ آمُت پیش ورتاونہٕ۔ آبہٕ ڈُل تُل، ڈُ، تُ، تُلَس پٮ۪ٹھ کَنۍ چھِ پیش ورتاونہٕ آمُت۔ پَنُن پان چھُ رُت بناوُن، پَنُن نوٗنَس پٮ۪ٹھ کَنۍ چھُ، اَتھ پٮ۪ٹھ چھِ پیش، رُت، رُ، بناوُن، اَتھ تہِ چھُ آمُت۔ سُہ چھُ وُٹھ ژاپان، سُہ، اَتھ تہِ چھُ سُہ، سُہ سیٖنَس پٮ۪ٹھ نیران پیشِچ آواز، تَوَے چھِ أسۍ پیش ورتاوان۔ یِتھَے پٲٹھۍ چھُ، اَتھ منٛز تہِ چھِ وُٹھ، اَتھ پٮ۪ٹھ تہِ چھِ یِوان پیش ورتاونہٕ، تِکیٛازِ آواز چھِ پیشِچ نیران۔ گُر ژانُن گانَس، گُر ژانُن، نُن، مُج تُل تہٕ چھَل، پَنُن بُتھ ہاو، شُپ تھاو دٔچھُن کُن، دٔچھُ، چھُ، چھُن کُن، کُ۔ ییٚتٮ۪تھ تہِ اُ آواز نیران چھِ، تَتٮ۪تھ چھِ یِوان پیش ورتاونہٕ۔ رُت شُر چھُنہٕ وَدان۔ یِتھَے پٲٹھۍ وٕچھتو تُہۍ بۄنہٕ کَنٮ۪ن، یِم چھِ کینٛہہ خۄشخط لیکھان، شُپ، مُج، ڈُل، بُلبُل، گُر۔ اَمہِ پَتہٕ ہیٚکِو تُہۍ وٕچھِتھ، یُس یہِ پیش آواز نِشان چھُ، کُنہِ تہِ لفظَس منٛز موٗل اَچھرَس پٮ۪ٹھ کَنہِ لَگان، اَتھ آواز نِشانَس چھِ پیش وَنان۔ مےٚ ووٚن گۄڈَے، یہِ چھُ اَکہِ پھِرِ تہِ یِوان ورتاونہٕ أکِس لفظَس منٛز تہٕ دۄیہِ پھِرِ تہِ ہیٚکہِ یہِ ورتاونہٕ یِتھ۔ یِتھَے پٲٹھۍ چھِ اَمِچ یُس زَن زیٖٹھ آواز چھِ، مےٚ ووٚن گۄڈٕنِکۍ پرٛانٮ۪ن لیکچرَن منٛز تہِ یِہوٚے کَتھ زِ پرٛٮ۪تھ لۄکچہِ آوازِ سۭتۍ چھِ زیٖٹھ آواز، تَمِچ بیٛاکھ آواز۔ یِتھَے پٲٹھۍ ہُہ اوس اَکھ آواز اُ، یہِ چھِ تَمِچ زیٖٹھ آواز اوٗ۔ ہُہ اوس اُ، یہِ چھُ اوٗ، یہِ چھُ اُلٹہٕ پیش یا ؤنۍتو پھِرِتھ پیش۔ اُلٹہٕ پیش یُس زَن چھُ، یا پھِرِتھ پیش یُس زَن چھُ، یہِ چھِو تُہۍ وٕچھان، یہِ چھُ آمُت ییٚتٮ۪تھ یِتھ پٲٹھۍ ورتاونہٕ۔ مگر ییٚتٮ۪تھ چھُ تھاوُن یاد، یہِ اُلٹہٕ پیش یُس چھُ یا پھِرِتھ پیش چھُ، یہِ چھُ صرف واوسٕے پٮ۪ٹھ نیران، واوٕ ورٲے چھُنہٕ یہِ نیران کِہیٖنۍ۔ مثال کے طور پر، ییٚتٮ۪تھ چھِ لفظ ڈ واو نوٗن، اَتہِ چھُ ڈوٗن، اوٗ آواز نیران واوَس پٮ۪ٹھ۔ گوٚو ییٚتہِ ترٛاوو أسۍ اُلٹا پیش۔ یِتھَے پٲٹھۍ وٕچھتو تُہۍ، پوٗت، اوٗ آواز نیران واوَس پٮ۪ٹھ۔ یہِ چھُ واوسٕے پٮ۪ٹھ نیران یہِ اوٗ آواز۔ گوٚو پوٗت، اوٗ، ییٚتٮ۪تھ تہِ اوٗ آواز نیرِ۔ اوٚتانۍ ٲس پیشِچ آواز او، یہِ چھِ تٔمِس زیٖٹھ آواز اوٗ۔ گوٚو ییٚتٮ۪تھ تہِ اوٗ آواز نیرِ، تَتٮ۪تھ چھِ أسۍ اُلٹہٕ پیش لگاوان، یعنی پھِرِتھ پیش لگاوان۔ یِتھَے پٲٹھۍ وٕچھتو کوٗر، اوٗ آواز چھِ واوَس منٛز نیران، کوٗ، اوٗر، کوٗر۔ یِتھَے پٲٹھۍ چھُ ہوٗن، واوَس پٮ۪ٹھ کَنۍ اوٗ آواز نیران، أسۍ چھِ اَتٮ۪تھ تہِ اُلٹہٕ پیش لگاوان۔ یِتھَے پٲٹھۍ وٕچھتو تُہۍ یِم لفظ کہِ ٹھوٗل، ٹھوٗلَس منٛز چھِ أسۍ وٕچھان واوَس نِش چھِ نیران اوٗ آواز، أسۍ چھِ تَوَے واوَس پٮ۪ٹھ کَنۍ پھِرِتھ پیش لگاوان، یعنی اُلٹہٕ پیش لگاوان اوٗ۔ گوٗر، واوَس پٮ۪ٹھ گوٗ، اوٗر۔ شوٗش۔ مےٚ ووٚن گۄڈَے کَتھ زِ واوٕ وَرٲے چھِنہٕ یہِ آواز نیران کِہیٖنۍ، اوٗ آواز۔ روٗد، اوٗ آواز، روٗد۔ زوٗن، اوٗ، اَتھ تہِ چھُ اُلٹہٕ پیش۔ گوٚو ییٚتٮ۪تھ تہِ اوٗ آواز نیرِ تَتٮ۪تھ۔ بوٗٹھ، واوَس پٮ۪ٹھ نیران اوٗ آواز۔ وٕچھتو کینٛہہ یِم جُملہٕ، ہوٗن بیوٗٹھ کُلِس پٮ۪ٹھ، ہوٗن بیوٗٹھ، بیوٗ، ییٚتہِ تہِ چھِ نیران۔ کوٗر تہٕ لٔڑکہٕ چھِ سبق پران۔ زوٗن کھٔژ آسمانس۔ پوٗت چھُ شوٗبدار۔ ییٚتہِ چھِ شوٗبدار لفظس منٛز تہِ وٕچھان اوٗ آواز نیران۔ یِتھَے پٲٹھۍ ژوٗر چھُ ژلان دوٗر۔ ژوٗر، اوٗ آواز۔ دوٗر، اوٗ آواز۔ تہٕ یِتھَے پٲٹھۍ وٕچھتو تُہۍ یہِ لفظ نوٗل۔ نوٗل ییٚمہِ ساتہٕ أسۍ لفظ لیکھان چھِ، واوَس پٮ۪ٹھ کَنۍ چھُ اوٗ آواز۔ لوٗر لفظ اگر لیکھو، تَتھ منٛز تہِ چھِ خوٗبصوٗرت۔ اگر تُہۍ خوٗبصوٗرت وٕچھِو، اصلی چھِ وٕچھان أسۍ، ییٚتہِ چھِ بیٛاکھ کَتھ یَژھٕ بہٕ تۄہہِ ضروٗری وَنُن زِ یُس زَن اُردو زبانہِ ہُنٛد سکرپٹ چھُ، اگر تَتھ منٛز أسۍ خوٗبصوٗرت چھِ لیکھان، تَتھ منٛز چھِ اُلٹہٕ پیش استعمال گژھان۔ مگر سوال چھُ یہِ پٲدٕ سپدان زِ آیا یہِ کیٛازِ چھُنہٕ ورتاونہٕ یِوان؟ تِکیٛازِ اُردو زبانہِ ہُنٛد یُس سکرپٹ چھُ، رسم الخط یُس زَن چھُ، طریٖقہٕ چھُ لیکھنُک، سُہ چھُ صرف رسم الخط پرنہٕ یِوان۔ آواز تہٕ آواز نِشان چھُ صرف پرنہٕ یِوان، لیکھنہٕ چھُنہٕ یِوان کینٛہہ۔ تَوَے چھِ اکثر بیشتر سٲنۍ شُرۍ، یُس زَن اُردو زبٲنۍ ہُنٛد تلفظ چھُ، سُہ چھِنہٕ تِم صحیح پران کِہیٖنۍ۔ یہِ چھُ خوٗبصوٗرت، نَتہٕ یہِ چھُ کٲشِر، یَتھ نا اُردو زبٲنۍ منٛز تہِ اُلٹہٕ پیش، اُلٹہٕ پیش۔ پھوٗلَس پٮ۪ٹھ تہِ چھِ اُلٹہٕ پیش۔ کٲشرِس منٛز چھِ أسۍ پازر پٲٹھۍ ورتاوان، مگر یُس زَن اُردو زبانہِ ہُنٛد روٗل چھُ، تَمیُک یُس زَن رسم چھُ، تَتھ منٛز چھُ صرف رسم الخط صرف پرنہٕ یِوان تہٕ لیکھنہٕ چھُنہٕ یِوان کِہیٖنۍ۔ تَوَے چھُ تلفظس منٛز واریاہ۔ اخلاقس اگر وٕچھو، اخلاق لفظ چھُ اُردوَس منٛز، تَتھ چھِ پٮ۪ٹھ کَنۍ زبر، اخلاق چھِ لُکھ وَنان۔ یِتھَے پٲٹھۍ چھِ واریاہ لفظ، تہٕ بہرحال مےٚ چھِنہٕ تَمِچ کَتھ کَرٕنۍ کینٛہہ، بہٕ کَرٕ کٲشِر زبٲنۍ ہٕنٛدِ حوالہٕ کَتھ۔ خوٗبصوٗرت چھِ وٕچھان أسۍ، اوٗ آواز چھِ ییٚتہِ تہِ نیران، صوٗرتس نِش تہِ نیران، تَوَے چھِ دۄن جایَن۔ یِتھَے پٲٹھۍ چھُ سوٗج، سوٗج، اوٗ آواز نیران۔ یِتھَے پٲٹھۍ وٕچھتو تُہۍ بیوٗٹھ، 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 اوٗ آواز۔ تہٕ یِتھَے پٲٹھۍ ہیٚکِو تُہۍ خۄشکَتھ لیکھِتھ۔ خوٗن لفظ اگر تُہۍ وٕچھِو، اَتھ تہِ چھُ اوٗ آواز نیران۔ زوٗن، روٗد، ژوٗر، گوٗر، یِمَن سارنٕے منٛز چھِ یِوان اُلٹہٕ پیش ورتاونہٕ، تِکیٛازِ اوٗ آواز چھِ نیران سارنٕے لفظن منٛز۔ تہٕ یِتھ پٲٹھۍ چھِ تھاوُن یاد، یُس اوٗ آواز نِشان چھُ، یہِ چھُ واوَس اَچھرَس ہنا زیٹھ راوان، یُس واوٕچ پَنٕنۍ آواز چھِ، أمِس چھِ زیٹھ راوان۔ اَتھ آواز نِشانَس چھِ اُلٹہٕ پیش یا کِش واوُک تہِ چھِ اَتھ وَنان، کِش واوُک تہِ چھِ وَنان، تہٕ سۭتۍ چھِس بیٚیہِ پھِرِتھ پیش تہِ وَنان۔ ٹھیٖک چھا؟ تہٕ یِتھ پٲٹھۍ اوس سون یہِ أزیُک سبق، یَتھ منٛز أسۍ بیٚیہِ زٕ آوازٕ پَرِ۔ گۄڈٕنِچ آواز پٔر اَسہِ اُ تہٕ دوٚیِم پٔر اَسہِ تَتھ پَتہٕ تَمِچ زیٖٹھ آواز اوٗ۔ تہٕ یُس زَن یہِ پیش چھِ یا اوٗ آواز چھِ، بہٕ وَنہٕ بیٚیہِ اَکہِ پھِرِ تۄہہِ وَنُن زِ یِم آواز زٕ چھِ، نٔیِم تہٕ دٔہِم آواز۔ تہٕ یِتھ پٲٹھۍ پَرِ اَسہِ 10 آواز۔ وۄمید چھِ زِ تُہۍ ٲسِو باضٲبطہٕ پٲٹھۍ مشق کران، یِمو لفظو سۭتۍ، یِمو آوازو سۭتۍ باقٕے کینٛہہ لفظ لیکھان۔ أزکِس لیکچرس منٛز گوٚو یُتُے، بیٚیِس لیکچرس منٛز سپدِ بیٚیہِ تۄہہِ سۭتۍ مُلاقات۔ توٚتام دِیِو اِجازت، تُہۍ تہِ ٲسِو خۄدایَس حوالہٕ۔